دوٚپُن، بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ اما سون جوانٕے اوس سٮ۪ٹھاہ زیادٕ دیٖندار، سٲنۍ کوٗرے ٲس سٮ۪ٹھاہ زیادٕ دیٖندار۔ از کیٛاہ دٔلیٖل گٔے؟ از کوٚت گوٚمُت جوان؟ شرابس اندر مبتلا، زارس اندر مبتلا، آن لاین گیمبلنگ منٛز مبتلا۔ از کوٚت گوٚمُت جوان؟ بہار چھُ یِنَے آسان، أمۍ سٕنٛز پارک چھِ سجان، أمۍ سُنٛد باغ چھُ سجان۔ یہِ چھُ 11 بجے رٲژ تہِ آسان گاڑِ منٛز ہیلتھ ریزارٹس پٮ۪ٹھ ڈسکو کران۔ یہِ چھُ آسان باجس سۭتۍ، یہِ چھُ آسان ربابس سۭتۍ، یہِ چھُ آسان کبابس سۭتۍ، یہِ چھُ آسان شبابس سۭتۍ۔ أمِس نہ چھُ ظہر یاد روزان، أمِس نہ چھُ عصر یاد روزان، أمِس نہ چھُ مغرب یاد روزان، أمِس نہ چھُ عشاء یاد روزان، أمِس نہ چھُ اجتماع یاد روزان، أمِس نہ چھُ تلاوت یاد روزان، أمِس نہ چھُ اخلاق یاد روزان، أمِس نہ چھُ حیا یاد روزان، أمِس نہ شرم یاد روزان۔ أمِس چھِ یِم سٲری چیٖز زن نِنہٕ یِوان۔ اَمہِ خٲطرٕ کُس چھُ پریشان؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُساری نا۔ غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُساری نا۔ کیٛازِ؟ دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نبہٕ۔ دِمو دٔچھِنۍ پوٗرِس کُن نظرا، دِمو کھووُرۍ پوٗرِس کُن نظرا، دِمو گامس کُن نظرا، دِمو قصبس کُن نظرا۔ آز چھِ صرف بد اخلٲقی ہُنٛد رٮ۪واج عام، آز چھُ صرف بے شرمی ہُنٛد رٮ۪واج عام، آز چھُ صرف بد کردٲری ہُنٛد کردار عام۔ یہِ کیٛاہ وجہ چھُ؟ یِمے چھِ تِم وجوہات ییٚمہِ سۭتۍ مولوی صٲبس کرٛٮ۪کھ ژٔج۔ دوٚپُن، دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نبہٕ، وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ بکار کُس کردار یی؟ وَلہٕ بہٕ وَنَے أزکِس خطبس اندر۔ رۄب فرماوان، یِم میٲنۍ چھِ آسان، تِم کیٛاہ چھِ کران؟ آز چھِ کٔشیٖرِ منٛز زٕ برننگ اِشوٗ عام۔ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد، زٕ اِشوٗ چھِ برننگ آز کٔشیٖرِ اندر۔ گۄڈٕنیُک اِشوٗ چھُ کٔشیٖرِ منٛز، ییٚتہِ چھِ ڈرگ ایڈِکٹ بنیمٕتۍ سٲنۍ نوجوان گوٚبرۍ تہٕ سانہِ نوجوان۔ ییٚمۍ معاشرٕ چھُ انتہٲئی زیادٕ پشیمان تہِ کوٚرمُت، پریشان تہِ کوٚرمُت۔ زٕ لفظ کٔرۍ مےٚ استعمال، پشیمان تہِ کوٚرمُت، پریشان تہِ کوٚرمُت۔ نمبر 1۔ نمبر 2 چھُ دوٚیِم، آز چھُ نکاحن ہُنٛد سیزن، اوے زون مےٚ مُنٲسِب۔ دوٚیِم اِشوٗ چھُ برننگ کٔشیٖرِ منٛز وٕنکیٚنس۔ ییٚلہِ تہِ نکاح چھِ کرنہٕ یِوان، اگر بستی منٛز 100 نکاح چھِ کرنہٕ یِوان، کٔژ نکاح؟ 100۔ 33% نکاح چھِ 6 رٮ۪تن منٛز یا أکِس ؤریَس منٛز بریک گژھان۔ 100 چھُوا؟ 100س چھِ 33 ژھٮ۪نان 6 رٮ۪تن منٛز یا أکِس ؤریَس اندر۔ وجہ؟ بے دینی ہُنٛد ماحول۔ وجہ؟ جاہلیانہٕ کردار۔ وجہ؟ بد کرداری ہُنٛد ماحول۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. والذين يصلون ما أمر الله به أن يوصل ويخشون ربهم ويخافون سوء الحساب. وقال الله تعالى في مقام آخر: فهل عسيتم إن توليتم أن تفسدوا في الأرض وتقطعوا أرحامكم؟ أولئك الذين لعنهم الله فأصمهم وأعمى أبصارهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. محمد زمانس نخار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ نبی ماہِ الفت تہٕ مہرِ سخاوت۔ نبی ماہِ الفت تہٕ مہرِ سخاوت۔ چھِ احسان تِہِنٛدۍ بے شمار اللہ اللہ۔ چھِ احسان تِہِنٛدۍ بے شمار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ محمد، محمد، محمد شجاعت۔ محمد، محمد، محمد شجاعت۔ حیاتس تِمے اعتبار اللہ اللہ۔ حیاتس تِمے اعتبار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ چھُ کورٮ۪ن تہٕ ماجٮ۪ن بیٚنٮ۪ن خاص احسان۔ چھُ کورٮ۪ن تہٕ ماجٮ۪ن بیٚنٮ۪ن خاص احسان، بخشمُت تِمن چھُکھ وقار اللہ اللہ۔ بخشمُت تِمن چھُکھ وقار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ بلالس عمارس دِتُکھ تاج رفعت۔ بلالس عمارس دِتُکھ تاج رفعت۔ ودان ابو جہل زار زار اللہ اللہ۔ ودان ابو جہل زار زار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ صحابن چھُ افضل سُہ صدیق اکبر۔ صحابن چھُ افضل سُہ صدیق اکبر۔ خداین ووٚنُس یارِ غار اللہ اللہ۔ خداین ووٚنُس یارِ غار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ نجات چی کُنی وتھ چھُ قرآن سُنت۔ نجاتٕچ کُنی وتھ چھُ قرآن سُنت۔ فہیما أتھۍ وتہِ لار اللہ اللہ۔ فہیما أتھۍ وتہِ لار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ واجب الاحترام علماء کرام، ذمہ داران جمعیت اہل حدیث ضلع اسلام آباد و تحصیل مٹن، سامعین محترم و مکرم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن تہٕ حمد و تعریفن سۭتۍ ٲسِن درود و رحمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمینن چھِ أسۍ گٲرمٕتۍ، أسۍ چھِ خوش قسمت، أسۍ چھِ خوش بخت، أسۍ چھِ مقدر وٲلۍ۔ اللہ تعالیٰ ہن چھِ أسۍ دُنیٲوی نعمتو سۭتۍ سرفراز کرنس سۭتۍ تمہِ عظیم نعمتہٕ سۭتۍ بہرامند کٔرمٕتۍ، یتھ مقابل دنیا و ما فیہا چھُ حقیر تہٕ کمزور۔ سُہ گوٚو نعمت اسلام۔ یۄس یہِ رۄبن اسہِ نعمت اسلام ؤنۍ تۄہس، نعمت ایمان ؤنۍ تۄہس، یۄس یہِ نعمت رۄبن تۄہہِ تہٕ مےٚ چھِ عطا کٔرمٕژ، امے سۭتۍ چھُ اسہِ شوٗب، وقار، عزت تہٕ مقام۔ خبر کۭژاہ عمل ٲسۍتن، اگر نہٕ نعمت اسلام آسٮ۪س، کٕہٕنۍ ہژر چھُس نہٕ در دربارِ حضرت اللہ جل شانہ۔ دۄہا بنیو، عرض کوٚر چانہِ تہٕ میانہِ ماجہِ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ، امام مسلمن اوٚنمُت کتاب الایمانس منٛز، فرماوان، کان فی الجاہلیت، اوس شخص اکھ، جاہلیتس منٛز، یعنی اسلام برونٛہہ، ییٚمِس تاریخس اندر چھِ ونان مشہوٗر ابن جدعان، عبداللہ ابن جدعان چھُ أمِس اصلی ناو۔ حدیثس منٛز چھُ آمُت کان ابن جدعان۔ یہِ ابن جدعان اوس فی الجاہلیہ، جاہلیت پیریڈس اندر کیٛاہ کران کٲم؟ یصل الرحم ویطعم المسکین۔ یہِ حض اوس صلہ رحمی کران، بیٚیہِ اوس مسکیٖنن کھیاوان تہٕ چاوان۔ کم زٕ کامہِ؟ عظیٖم کامہِ، عظیٖم عملہٕ، تیٖژاہ عظیٖم عملہٕ۔ بخاری شریفس تہٕ مسلم شریفس اندر چھُ انس بن مالک، سٲری پٔرِو، رضی اللہ تعالیٰ، فرمان، من سرہ ان یبسط لہ فی رزقہ او ینسأ لہ فی اثرہ۔ یُس تۄہہِ منٛز یژھن مےٚ گژھِ پروردگار کرُن رزقس برکت۔ اگر یتھ مجلس منٛز کٲنٛسہِ ونو، اسہِ منٛز چھا سُہ کانٛہہ یُس نہٕ یژھان چھُ مےٚ گژھِ رزقس برکت؟ کانٛہہ چھا؟ سٲری چھِ یژھان مےٚ گژھِ رزقس گژھٕنۍ۔ نمبر 1۔ نمبر 2، او ینسأ لہ فی اثرہ، یُس یژھان چھُ میانہِ عمرِ تہِ گژھِ برکت کرُن پروردگار۔ کٔژ نسخہٕ چھِ؟ زٕ۔ اکھ گژھِ کرُن رزقس برکت۔ یہِ علاقہٕ چھُ ونٛدس اندر گژھان کوٗشش کرنہٕ، مٔزوٗرۍ کرنہِ وادی نٮ۪بر۔ کمہِ خٲطرٕ؟ مےٚ گوٚژھ رزقس برکت کرُن ذاتِ پاکہِ حضرت اللہ۔ رٲچھ کٔرنیو ذاتِ پاکہِ حضرت اللہ، برکت کٔرنیو ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ چھِ یژھان مےٚ گوٚژھ عمرِ کرُن برکت پروردگار۔ تیٚلہِ کیٛاہ چھُس کرُن؟ نہ چھِ تھاوٕنۍ تِم کیلنڈر اویزان یِمن پٮ۪ٹھ تِم حروف مقطعات چھِ لیکھِتھ، یِمن پٮ۪ٹھ الف لام میم چھِ لیکھِتھ، یِمن پٮ۪ٹھ عین سین قاف چھِ لیکھِتھ، یِمن پٮ۪ٹھ طٰہٰ یاسین چھِ لیکھِتھ۔ نہ چھُ پننہِ مژھِ تعویٖذ تھاوُن لٲگِتھ، نہ چھُ پننِس گردنہِ منٛز کانٛہہ پنداو تھاوٕنۍ نٲلۍ۔ اکھ نسخہٕ دیُتُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پھۄہرِ کیو مسلمانو، سِلگامہِ کیو مسلمانو، آڑبل کیو مسلمانو، یِم چھِ تہٕ تِم۔ اڑہال کیو مسلمانو، کیٛاہ سا ونان؟ فرماوان، یُس یژھان مےٚ گژھِ رزقس کرُن برکت پروردگار، مےٚ گژھِ عمرِ کرُن برکت ذاتِ پاکہِ حضرت اللہ۔ اگر وۄنۍ شرح تُہۍ ژھٲنٛڈِو اتھ، ییٚتہِ چھِ شیخ جُنید صٲب تہِ بِہِتھ۔ رزق تہِ چھُ مُقرر، عمر تہِ چھُ مُقرر۔ چھا؟ ییٚمہِ ساتہٕ انسان ماجہِ ہٕنٛدِس رحمس اندر چھُ روح لبان، اکھ فرشتہٕ چھُ یِوان متعین تہٕ مُقرر کرنہٕ۔ أمِس فرشتس چھُ وننہٕ یِوان، ژور چیٖز لیکھ ژٕ أمِس یِنہٕ وٲلِس بچہٕ سٕنٛدِس حقس منٛز۔ کٔژ چیٖز؟ ژور چیٖز۔ فرماوان، گۄڈٕنیُک چیٖز چھُ لیکھنہٕ یِوان، اکتب لہ رزقہ، لیکھ سا أمِس یِنہٕ وٲلِس، أمِس کیٛاہ رزق دی دُنیاہس اندر یِتھ پروردگار۔ وارٕ سٔمجھِو تُہۍ، تُہۍ چھِو دانا انسان۔ گۄڈٕنیُک چیٖز چھُ لیکھنہٕ یِوان، اکتب لہ رزقہ۔ اے بوزن والیو، اے دُنیاہس منٛز یُس تہِ یِنہٕ وول، گۄڈٕنیُک چیٖز چھُ تٔمِس لیکھنہٕ یِوان، یہِ کوٗتاہ رزق کرِ حٲصِل دُنیاہس اندر۔ دوٚیِم چیٖز، و اجلہ، یہِ کۭژاہ عمر گُزارِ دُنیاہس اندر۔ ژورن چیٖزن منٛز چھِ زٕ چیٖز یِم۔ أمِس کۭژاہ عمر بخشہِ پروردگار، چانہِ عمرِ تہٕ میانہِ عمرِ کٔرِن برکت پروردگار۔ کیازِ ٹھیلہٕ چھُ خٲلی، وُنہِ چھُنہٕ اسہِ زادِ آخرت برابر تیار، توشے آخرت برابر تیار۔ تتہِ آو عرض کرنہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی کے حوالہٕ، ای الناس خیر۔ تلہٕ حض مےٚ ونکھ پورٕ کیو مسلمانو منٛز کُس چھُ بہتر؟ تلہٕ حض مےٚ ونکھ سِلہٕ گامہِ کیو مسلمانو منٛز کُس چھُ بہتر؟ تلہٕ حض مےٚ ونکھ اڑہال کیو مسلمانو منٛز کُس چھُ بہتر؟ عرب و عجم کیو انسانو منٛز کُس چھُ بہتر یا رسول اللہ صلی اللہ علیہ وسلم؟ تتہِ چھُ وننہٕ آمُت، أطال عمره، ییٚمِس زیٖٹھ عمر کرِ عطا، ییٚمِس میٖٹھ عمر کرِ عطا، ییٚمِس طویل عمر کرِ عطا ذاتِ پاکِ حضرت اللہ۔ مگر عمرِ چھس تیٚلہِ شوٗب، عمرِ چھس تیٚلہِ شوٗب، اگر 70 ؤری بجایہِ 60 تہِ دِیَس، 90 تہِ دِیَس، 100 تہِ دِیَس، 150 تہِ دِیَس، شوٗبٕے چھس نہٕ توٚتام، یوٚتام نہٕ عمرِ منٛز آسٮ۪س اکھ کٲم۔ فرماوان، أطال عمره وحسن عمله۔ عمرِ چھس تیٚلہِ شوٗب۔ اجتماع کیازِ چھِ أسۍ کران؟ ہے، دِگرٕ پٮ۪ٹھ کیازِ ووتوٕ تۄہہِ مسجدِ منٛز؟ ہے، أسۍ کیازِ چھِ ونان ژٔنٛدٕروار تہِ، بوموار تہِ، بۄدوار تہِ، برٛٮ۪سوار تہِ دِمو گنٹہٕ زٕ گنٹہٕ دینہٕ خٲطرٕ؟ دراصل چھِ أسۍ تھاوان پننِس نامۂ اعمالس رٕژ عمل، رٕژ عمل۔ عمر چھُ مقرر، رزق چھُ مقرر، مگر تیٚلہِ کیٛاہ ووٚن حدیثن؟ یُس یژھان چھُ مےٚ گژھِ عمرِ کرُن برکت پروردگار، مےٚ گژھِ کرُن رزقس برکت پروردگار، تیٚلہِ ما چھِ یِمن دۄن حدیثن پانہٕ ؤنۍ نعوذ باللہ ثم نعوذ باللہ ثم نعوذ باللہ، تیٚلہِ ما چھُ تضاد؟ تضاد ما چھُ؟ حدیثن چھا تضاد؟ قرآنس چھا تضاد؟ یہِ گوٚو، مےٚ گژھِ رزقس برکت تہٕ عمرِ برکت، تیٚلہِ ہسا دی ژےٚ زیننہٕ پتہٕ، تیٚلہِ ہسا دی ژےٚ میننہٕ پتہٕ، تیٚلہِ ہسا دی ژےٚ تولنہٕ پتہٕ، تیٚلہِ ہسا دی ژےٚ کوٗشش کرنہٕ پتہٕ تہِ سورُے انجام دِنُک توفیق پروردگار۔ وارٕ تھٲیزِ یاد، تہِ سورُے انجام دِنُک پروردگار، یہِ ژےٚ مطلوب چھُے پننہِ زندگی اندر، ژٕ روزکھ نہٕ اتھٕ دارنس کینٛہہ۔ یُتُے زینکھ تٔتھۍ کری برکت، یُتُے مینکھ تٔتھۍ کری برکت، یُتُے تولکھ تٔتھۍ کری برکت۔ یوٗتاہ نیٖڈ آسہِ، یوٗتاہ ضروٗرت آسہِ، تمہِ حسابہٕ کرِ چٲنِس رزقس برکت تہٕ فراوانی ذاتِ پاکِ حضرت اللہ جل شانہ۔ رزقٕکۍ دٔنۍ کری نہٕ ژےٚ کُنہِ تہِ صوٗرتس اندر تنگ ذاتِ پاکِ حضرت اللہ۔ رزقہٕ ذٔریعہٕ کری نہٕ ژےٚ کٲنٛسہِ ہُنٛد محتاج ذاتِ پاکِ حضرت اللہ۔ یہِ گٔے رزقٕچ برکت۔ رزقٕچ برکت کیٛاہ گٔے؟ یہِ ژےٚ ضروٗرت آسی، تہِ تھایی ژےٚ بہم۔ اور یوٗتاہ ژےٚ ضروٗرت آسی، تیوٗتاہ کری مہیا ذاتِ پاکِ حضرت اللہ۔ عمرِ کیٛاہ گٔے برکت؟ عمر لاگی رٕژن کامٮ۪ن کُن، عمر لاگی نیک کامٮ۪ن کُن، عمر لاگی صحیح وتہِ کُن ذاتِ پاکِ حضرت اللہ۔ اگر یژھان چھُکھ بہٕ گژھٕ تھاوُن عمرِ اندر کمٲیِتھ، اگر یژھان چھُکھ میٲنۍ عمر گژھِ نمازن اندر گُزرٕنۍ، میٲنۍ عمر گژھِ اعمالِ صالحاتن گُزرٕنۍ، میٲنۍ عمر گژھِ آخرت خٲطرٕ تھاوٕنۍ توشہٕ تیار، میٲنۍ عمر گژھِ زادِ آخرت تھاوٕنۍ تیار۔ فرماوان، یُس یژھان چھُ مےٚ گژھِ عمرِ کرُن برکت پروردگار، مےٚ گژھِ رزقس کرُن برکت پروردگار، فلیصل رحمہ، سُہ کٔرۍزیو صلہ رحمی، رشتہٕ دارن ہٕنٛدۍ حقوٗق وٲلۍزیو نکھٕ، عمرِ تہِ کری برکت پروردگار، رزقس تہِ کری برکت پروردگار۔ مگر کان ابن جدعان، مگر عبداللہ ابن جدعان اوس، کان فی الجاہلیہ یصل الرحم ویطعم المسکین۔ عائشہ فرماوان، ابن جدعان اوس دورِ جاہلیتس اندر، ابن جدعان اوس دورِ جاہلیتس اندر، ایامِ جاہلیتن اندر صلہ رحمی تہِ کران، مسکینن کھیاوان تہٕ چاوان تہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلم شریفس اندر، بخاری شریفس اندر، کتاب الایمانس اندر حدیث مبارک۔ ییٚلہِ عرض آو کرنہٕ، حضرت انس بن مالک چھُ راوی رضی اللہ تعالیٰ عنہ، ییٚلہِ عرض آو کرنہٕ، ای الاسلام خیر، ای الاسلام افضل، اسلام چہِ سارے خوٗبی چھِ پسندیدٕ، اسلام چہِ سارے خوٗبی چھِ اپریشیبل تہٕ ایکسپٹیبل۔ مگر مےٚ ؤنۍ تو، اسلامٕچ کس خوٗبی چھِ زیادٕ پہمتھ کھٔسِتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ اسلامٕچ کس خوٗبی، کُس وصف چھُ زیادٕ پہم کھٔسِتھ، زیادٕ پہم افضل در دربارِ حضرت اللہ؟ زٕ کرِ بیان اتھ حدیثس منٛز۔ فرمووُکھ، تطعم الطعام، تطعم الطعام، یُس کھیاوناونُک آسہِ کران اہتمام، وتقرأ السلام، یُس سلام آسہِ عام کران، علی من عرفت ومن لم تعرف۔ مسلمان بستی منٛز گُزران، ییٚمِس زانہِ تٔمِس تہِ کران سلام، ییٚمِس نہٕ زانہِ تٔمِس تہِ کران سلام۔ گۄڈٕنیُک وصف کُس چھُ اسلامُک، یُس زن خوٗبی منٛز کوٚرُکھ افضل بیان؟ فرمووُکھ، تطعم الطعام، یُس کھیاوناونُک آسہِ کران اہتمام۔ مسکیٖنن، محتاجن، رشتہٕ دارن، ہمساین، یارن، دوستن، یِمن آسہِ کھیاوناوان تہٕ چاوناوان۔ مگر یہِ ابن جدعان چھُ صلہ رحمی تہِ کران، بیٚیہِ چھُ مسکیٖنن کھیاوان تہِ۔ تاریخ چھُ ونان، یہِ چھُ تیوٗت کھیاوان، أمۍ سٕنٛز لیٚج ٲس تیٖژاہ بٔڑ، تتھ دیٖگچس ٲس پٮ۪وان ہیٚڑ لاگٕنۍ۔ کیٛاہ ٲس پٮ۪وان لاگٕنۍ؟ ہیٚڑ۔ ییٚلہِ تَمہِ دیٖگچہِ منٛز ٲس پٮ۪وان نعمت کڑٕنۍ، اتھ ٲس پٮ۪وان ہیٚڑ لاگٕنۍ، ادٕ ٲس امہِ منٛز یِوان نعمت کڑنہٕ، تہٕ پتہٕ ٲس یِم ڈِزٔرٕو وَن، ڈِپٮ۪نڈنٹ وَن، یِم مسکیٖن ٲسۍ آسان، تِمن ٲسۍ کھیاوان تہٕ چاوان۔ عائشہ چھِ فرماوان، فہل ذاک نافعہ، یِم زٕ عملہٕ کرِ أمۍ، یِم مشہوٗر چھِ۔ اکھ کٔر أمۍ صلہ رحمی، بیٚیہِ کھیٲے أمۍ مسکیٖن۔ فہل ذاک نافعہ، أمِس دِیا یِم عملہٕ فٲیدٕ در دربارِ حضرت اللہ؟ قال لا، قال لا۔ رسول چھِس فرماوان صلی اللہ علیہ وسلم، أمِس ابن جدعانس دِن نہٕ یِم عملہٕ فٲیدٕ۔ انہ لم یقل رب اغفر لی خطیئتی یوم الدین، رب اغفر لی خطیئتی یوم الدین۔ عائشہ کٔرِن یِم کامہِ، مگر أمۍ چھُنہٕ ذاتِ مغفرت موٚنگمُت پننٮ۪ن خطاہن رب العالمین سٕنٛدِ دربار۔ أمۍ چھُنہٕ ایٖمانٕے اوٚنمُت، اسلامٕے اوٚنمُت۔ أمِس کیٛاہ دِن یِم کامہِ فٲیدٕ در دربارِ حضرت اللہ؟ یِم کامہِ چھِ تٔمِس دِوان فٲیدٕ، ییٚمِس ایٖمان تہٕ اسلام اننُک توفیٖق دیُت ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کوٗتاہ گژھو أسۍ شُکر گُزار روزٕنۍ؟ أسۍ چھِ مسجد کُن تُلان قدم، ژٕ آکھ سیٖرِ پٮ۪ٹھ، بہٕ آس ویٖرِ پٮ۪ٹھ۔ کمٕے چھِ فرق، سیٖر تہٕ ویٖر چھےٚ نا؟ بہٕ آس ویٖرِ پٮ۪ٹھ، ژٕ آکھ سیٖرِ پٮ۪ٹھ۔ بیٛاکھ آو اَڈٕہال پٮ۪ٹھ، بیٛاکھ آو سِلگامہِ پٮ۪ٹھ، بیٛاکھ آو بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ، ترٛیلہِ پٮ۪ٹھ، مثال، بیٛاکھ آو اَڈٕلَچھ پٮ۪ٹھ، بیٛاکھ آو پہلگام پٮ۪ٹھ، بیٛاکھ آو بٹکوٹ پٮ۪ٹھ، بیٛاکھ آو مُقام پٮ۪ٹھ۔ ییٖتیٛاہ قدم ژےٚ گرِ پٮ۪ٹھ تُلِتھ یوٚتَتھ تامَتھ، أکِس أکِس قدمَس بدل چھُ اکھ اکھ درجہٕ بُلند کران پروردگار، اکھ اکھ خطا معاف کران ذاتِ پاکہِ حضرت اللہ۔ اگر یِمے قدم تُلہِ غٲر تہِ، یِمے قدم تُلہِ غٲر، دٔپِتھ گوٚو ییٚمِس نہٕ اسلام چھُ، سُہ کٔرتن ساسہٕ بٔدۍ قدم پیش، تٔمِس چھا کُنہِ قدمس یہِ بشارت کہِ تٔمِس کرِ اکھ خطا معاف پروردگار، اکھ درجہٕ کرٮ۪س بُلند؟ چھُ سا؟ یہِ کٔمِس چھِ؟ ییٚمِس اسلام اننُک توفیٖق چھُ دیُتمُت ذاتِ پاکہِ حضرت اللہ۔ اسہِ کوٗتاہ پزِ وۄنۍ قدردان روزُن؟ توے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ، مولوی عبدالغنی شُپیانی رحمت اللہ علیہ دوٚپُن، ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اتھ چھِ رٲچھ کرٕنۍ اتھ دیٖنس، اتھ چھِ رٲچھ کرٕنۍ اتھ اسلامس، اتھ چھِ رٲچھ کرٕنۍ اتھ ایٖمانس۔ مگر از کیٛاہ دٔلیٖل؟ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ واری نا۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ واری نا۔ ییٚلہِ أسۍ اَمہِ نِش چھِ دوٗریمٕتۍ، اَمہِ ایٖمان تہٕ اِسلام نِش، اَمِچ چھَنہٕ فِکرا وِکرا کینٛہہ۔ اجتماع چھُ اَمے خٲطرٕ، تاکہِ بستی کَرہون بیدار، تاکہِ جوان کَرہون، تاکہِ کوٗر کَرہون، تاکہِ بُزرگ کَرہون بیدار۔ کیازِ؟ إن الإيمان ليخلق في جوف أحدكم كما يخلق الثوب۔ فرماوان، پرٛٮ۪تھ کٲنٛسہِ اِنسانس نِش چھُ ایٖمان پرٛانان، ایٖمان بوٗسیٖدٕ گژھان۔ یِتھ پٲٹھۍ چانہِ جسمُک پلو چھُ گژھان بوٗسیٖدٕ، یِتھے پٲٹھۍ چھُ چون ایٖمان پرٛانان۔ فاسألوا الله أن يجدد إيمانكم۔ پس ٲسۍ زِ پروردگارس کران زارہ پار، پروردگارا میون ایٖمان پھلراو، پروردگارا میون ایٖمان کر نَیرس منٛز پیش، پروردگارا میٲنِس ایٖمانس کر استحکام عطا۔ یہِ کمہِ سۭتۍ چھُ گژھان عطا؟ ییٚلہِ أسۍ مجلس منٛز بیٚہوان چھِ، ییٚلہِ أسۍ قرآن بوزان چھِ، ییٚلہِ أسۍ حدیث بوزان چھِ، اوے چھِ اکھ جماعت روزِ برابر قیامتس تام۔ رۄبس ٲسۍ منٛگان، اللهم اجعلنا منهم، پروردگارا مےٚ تہِ تھٲیزِ تٔتھۍ جمٲژ منٛز شٲمِل، مےٚ تہِ تھٲیزِ تٔتھۍ جمٲژ منٛز۔ سۄ جماعت روزِ برابر قال الله قال رسول الله صلی اللہ علیہ وسلم گرٕ گرٕ واتناوان۔ تٔتھۍ جمٲژ دیُت لقب عبدالغنی شُپیانہِ۔ دوٚپُن، بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ ما سون جوانٕے اوس سٮ۪ٹھاہ زیادٕ دیٖندار، سٲنۍ کوٗرے ٲس سٮ۪ٹھاہ زیادٕ دیٖندار۔ از کیٛاہ دٔلیٖل گٔے؟ از کوٚت گوٚمُت جوان؟ شرابس اندر مبتلا، زارس اندر مبتلا، آن لاین گیمبلنگ منٛز مبتلا۔ از کوٚت گوٚمُت جوان؟ بہار چھُ یِنَے آسان، أمۍ سٕنٛز پارک چھِ سجان، أمۍ سُنٛد باغ چھُ سجان۔ یہِ چھُ 11 بجے رٲژ تہِ آسان گاڑِ منٛز ہیلتھ ریزارٹس پٮ۪ٹھ ڈسکو کران۔ یہِ چھُ آسان باجس سۭتۍ، یہِ چھُ آسان ربابس سۭتۍ، یہِ چھُ آسان کبابس سۭتۍ، یہِ چھُ آسان شبابس سۭتۍ۔ أمِس نہ چھُ ظہر یاد روزان، أمِس نہ چھُ عصر یاد روزان، أمِس نہ چھُ مغرب یاد روزان، أمِس نہ چھُ عشاء یاد روزان، أمِس نہ چھُ اجتماع یاد روزان، أمِس نہ چھُ تلاوت یاد روزان، أمِس نہ چھُ اخلاق یاد روزان، أمِس نہ چھُ حیا یاد روزان، أمِس نہ شرم یاد روزان۔ أمِس چھِ یِم سٲری چیٖز زن نِنہٕ یِوان۔ اَمہِ خٲطرٕ کُس چھُ پریشان؟ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُساری نا۔ غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُساری نا۔ کیٛازِ؟ دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نبہٕ۔ دِمو دٔچھِنۍ پوٗرِس کُن نظرا، دِمو کھووُرۍ پوٗرِس کُن نظرا، دِمو گامس کُن نظرا، دِمو قصبس کُن نظرا۔ آز چھِ صرف بد اخلٲقی ہُنٛد رٮ۪واج عام، آز چھُ صرف بے شرمی ہُنٛد رٮ۪واج عام، آز چھُ صرف بد کردٲری ہُنٛد کردار عام۔ یہِ کیٛاہ وجہ چھُ؟ یِمے چھِ تِم وجوہات ییٚمہِ سۭتۍ مولوی صٲبس کرٛٮ۪کھ ژٔج۔ دوٚپُن، دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نبہٕ، وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ بکار کُس کردار یی؟ وَلہٕ بہٕ وَنَے أزکِس خطبس اندر رۄب فرماوان، یِم میٲنۍ چھِ آسان، تِم کیٛاہ چھِ کران؟ آز چھِ کٔشیٖرِ منٛز زٕ برننگ ایشوٗ عام۔ گوٚبرۍ میٲنۍ تھاوٕنۍ یاد، زٕ ایشوٗ چھِ برننگ آز کٔشیٖرِ اندر۔ گۄڈٕنیُک ایشوٗ چھُ کٔشیٖرِ منٛز، ییٚتہِ چھِ ڈرگ ایڈِکٹ بنیمٕتۍ سٲنۍ نوجوان گوٚبرۍ تہٕ سانہِ نوجوان۔ ییٚمۍ معاشرٕ چھُ انتہٲئی زیادٕ پشیمان تہِ کوٚرمُت، پریشان تہِ کوٚرمُت۔ زٕ لفظ کٔرۍ مےٚ استعمال، پشیمان تہِ کوٚرمُت، پریشان تہِ کوٚرمُت۔ نمبر 1۔ نمبر 2 چھُ، دوٚیِم، از چھُ نکاحن ہُنٛد سیزن، اوے زون مےٚ مُنٲسِب۔ دوٚیِم ایشوٗ چھُ برننگ کٔشیٖرِ منٛز وٕنکیٚنس۔ ییٚلہِ تہِ نکاح چھِ کرنہٕ یِوان، اگر بستی منٛز 100 نکاح چھِ کرنہٕ یِوان، کٔژ نکاح؟ 100۔ 33% نکاح چھِ 6 رٮ۪تن منٛز یا أکِس ؤریَس منٛز بریک گژھان۔ 100 چھُوا؟ 100س چھِ 33 ژھٮ۪نان 6 رٮ۪تن منٛز یا أکِس ؤریَس اندر۔ وجہ؟ بے دینی ہُنٛد ماحول۔ وجہ؟ جاہلیانہٕ کردار۔ وجہ؟ بد کرداری ہُنٛد ماحول۔ رب فرماوان، یِم میٲنۍ چھِ، تِہُنٛد وصف بوٗزِو، یِم مےٚ آیت تۄہہِ برونٛہہ کنہِ تلاوت کٔر، سورہ رعدٕچ 21ہِم آیت۔ والذین یصلون ما امر اللہ بہ ان یوصل۔ بیٚیہِ یِم لوٗکھ مِلاوان تِمن یہِ تِمن مِلاونُک حُکُم کوٚرمُت پروردگارن، بیٚیہِ یِم لوٗکھ رلاوان تِمن یِمن رلاونُک حُکُم کوٚرُس ذاتِ پاکہِ حضرت اللہ۔ میٲنۍ چھِو نہٕ رِشتہٕ ژٹن وٲلۍ، میٲنۍ چھِو نہٕ بیٚنہِ نِش دوٗرن وٲلۍ، میٲنۍ چھِو نہٕ ہنٛگہٕ منٛگ طلاق تُلان، طلاق کرن وٲلۍ، میٲنۍ چھِو نہٕ ہنٛگہٕ منٛگ خُلع ژھانڈن وٲلۍ، میٲنۍ چھِو نہٕ ہنٛگہٕ منٛگ رِشتس، اللہ بچٲیِن، قطع تعلقی منٛز پیش کرن وٲلۍ۔ اگر میٲنۍ آسنی وٕچھِنۍ یا رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ بندٕ چھِ تِم، والذین یصلون ما امر اللہ بہ ان یوصل۔ رب فرماوان، تِم چھِ تتھ مِلاوان، تِم چھِ تتھ رلاوان، یہِ تِمن رلاونُک حُکُم چھُ کران ذاتِ پاکہِ حضرت اللہ۔ ربن کیٛاہ فرمومُت؟ رلٲوزیو۔ ربن فرمومُت، رشتہٕ دٲری چھو الرحم معلقۃ بالعرش۔ رشتہٕ دٲری چھو عرشس لٹکِتھ، یہِ چھو عرشہِ پٮ۪ٹھ دِوان آواز رشتہٕ دٲری۔ دپان چھو، من وصلنی وصلہ اللہ ومن قطعنی قطعہ اللہ۔ پہرکہِ مسلمانا، کھووُرِ پٲرکہِ مسلمانا، دٔچھِنۍ پٲرکہِ مسلمانا، عرشہِ پٮ۪ٹھ چھے آواز دِوان رشتہٕ دٲری، دپان چھے، من وصلنی وصلہ اللہ۔ یُس مےٚ جوڑن وول، یُس مےٚ جوڑن وول، تھایکھ نا اَسہِ تہِ ییٚتھۍ کردارس اندر۔ یُس مےٚ جوڑن وول، تٔمِس جوڑِ پننہِ رحمت سۭتۍ پروردگار۔ اگر یژھان چھُکھ مےٚ گژھِ رحمت کرُن نازل پروردگار، تیٚلہِ چھُ حُکُم کرنہٕ آمُت، رشتہٕ دٲری دیٖزِ واٹھ۔ یہِ رشتہٕ دٲری واٹھ دِنہٕ وول، رحم کرٮ۪س پروردگار۔ ومن قطعنی قطعہ اللہ، یُس رشتہٕ ژٹن وول، پننہِ رحمت نِش ژٹٮ۪س پروردگار، پننہِ رحمت نِش کرٮ۪س دوٗر ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، یِم میٲنۍ، تِم چھِ تتھ سٲرسٕے مِلاوان، یہِ مِلاونُک حُکُم چھُس کوٚرمُت پروردگارن۔ ویخشون ربہم، یِمے گٔے حقیٖقی خشیت تھاون وٲلۍ۔ یِمے گٔے حقیٖقی پرہیزگار، یِمے گٔے حقیٖقی خوفِ خدا تھاون وٲلۍ، یِم رشتس واٹھ دِنہٕ وٲلۍ، یِم رشتہٕ جوڑن وٲلۍ۔ ویخافون سوء الحساب، یِمنٕے لُکن چھُ بُرٕ حسابہٕ نِش خوف۔ یِم چھِ دپان، اگر اَسہِ رشتہٕ ژوٚٹ، أسۍ گٔژھۍ نہٕ پھسٕنۍ عذابس اندر در دربارِ حضرت اللہ۔ ٲخرتُک خوف چھُ تِمنٕے لُکن یِم رشتہٕ جوڑن وٲلۍ چھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یِم رشتہٕ ژٹن وٲلۍ، از چھُ خاندرن ہُنٛد سیزن، وۄنۍ یِم رشتہٕ ژٹن وٲلۍ۔ 3 دۄہ برونٛٹھ کوٚر مےٚ اَکہِ بٔچی فون، مےٚ چھَنہٕ پتہ کتہِ اوسُن اوٚنمُت۔ بٔچی چھَنہٕ، سۄ چھِ میریڈ۔ دوٚپُن، "مولوی صٲب، دُعا کر تہٕ میٲنِس حقس منٛز۔" مےٚ دوٚپمَس، "کیٛاہ دٔلیٖل گوٚبُر میون؟" دوٚپُن، "مےٚ گٔے 4 ؤری گرِ مالنہِ۔" کٔژ ؤری؟ 4 ؤری۔ مےٚ دوٚپمَس، "وجہ؟" دوٚپُن، "مِٹھٲے چھِنہٕ حظ اَنان خانٛدرَس پٮ۪ٹھ، ییٚلہِ نہ کوٗر سٔتمہِ دۄہ یِوان، کیٛاہ چھِ اَنان؟ مِٹھٲے اَنان، کیٛاہ تام اَنان، کیٛاہ تام اَنان۔" دوٚپُن، "میٛانیو گرِکیو ٲس کم پہم مِٹھٲے أنمٕژ۔ کم مِٹھٲے اننس پٮ۪ٹھ گوٚو مسلہٕ کھڑا۔ از ووت 4 ؤری أمِس کورِ پننِس مالِنۍ گرس اندر۔" کتھ گرس اندر؟ وجہ کیٛاہ بنیو؟ مِٹھٲے ٲس کم پہم۔ انا للہ و انا الیہ۔ ییٚلہِ معاشرس اندر یُتھ حساب آسہِ، ییٚلہِ معاشرس اندر یِژھ کم فہمی آسہِ، ییٚلہِ معاشرس اندر یِژھ کج فہمی آسہِ، تتھ معاشرس کرِ پننہِ رحمتُک نزول پروردگار؟ تتھ معاشرس سادِ ذاتِ پاکہِ حضرت اللہ؟ رب فرماوان، یِم رشتہٕ ژٹن وٲلۍ، سورہ محمد آیت نمبر 22 تہٕ 23، فہل عصیتم ان تولیتم۔ اے رب سٕنٛدٮ۪ن احکاماتن نِش بُتھ پھیرن والیو، اے رب سٕنٛدٮ۪ن احکاماتن نِش ژلن والیو، تۄہہِ چھا خیال أسۍ ژلو رب سٕنٛدٮ۪ن احکاماتن نِش؟ ان تفسدوا فی الارض، امہِ سۭتۍ کٔرِو تُہۍ زٔمیٖنس اندر فساد بپا۔ گوٚو سبب چھُ، یُس رب سٕنٛدِس حُکمس عدولی کرِ، ادل بدل کرِ، ربن دوٚپ رشتہٕ وٲتِو، ربن دوٚپ رشتہٕ، یُس رشتہٕ ژٹہِ، رب دپان یِہوٚے چھُ سبب فساد فی الارض۔ یہِ چھُ سبب فساد فی زٔمیٖنس منٛز یُس فساد چھُ بپا، امیُک اکھ وجہ چھُ رب سٕنٛدٮ۪ن احکاماتن نِش چھِ لوٗکھ منہ موڑان، تِم چھِ پنُن پان دِوان بغاوتس اندر پیش کٔرِتھ۔ وتقطعوا ارحامکم، بیٚیہِ ژٔٹِوا تُہۍ اللہ تعالیٰ ہن یُس رشتہٕ جوڑنُک حُکم چھُ کوٚرمُت، یۄس رشتہٕ دٲری جوڑنہٕ کِس حُکمس منٛز آمٕژ، سۄ رشتہٕ دٲری ژٔٹِو تُہۍ پانہٕ ؤنۍ۔ اگر یہِ کوٚروٕ، تیٚلہِ روٗزِو تیار۔ اولئک الذین لعنہم اللہ۔ رب فرماوان، تِمن انسانن پٮ۪ٹھ چھُس بہٕ کران پننہِ لعنتُک نزول، یِم رشتہٕ ژٹن وٲلۍ۔ تِمن لوٗکن چھُ رب سٕنٛز لعنت، یِم رشتہٕ ژٹن وٲلۍ۔ فاصمہم واعمی ابصارہم۔ اکھ گوٚو یہِ زوٚڑ، ییٚمِس زٔڈِس کنس کمزوری، مشین پٮ۪وان لاگٕنۍ، مگر أمِس ووٚن نہٕ حقیٖقی زوٚڑ قرآنِ مجیدن کینٛہہ۔ حقیٖقی زوٚڑ ووٚن پروردگارن تٔمِس، ییٚمۍ زٔمیٖنس منٛز کوٚر فساد بپا، ییٚمۍ رشتہٕ دٲری ژٔٹ۔ رب فرماوان، فاصمہم، أمۍ سٕنٛدٮ۪ن کنن چھُ زرٮ۪ر ترٛوومُت پروردگارن، واعمی ابصارہم، أمۍ سٕنٛدٮ۪ن أچھن چھُ انٮ۪ر کوٚرمُت پروردگارن۔ تٔمۍ سٕنٛز أچھ چھے انہِ۔ یُس رشتہٕ ژٹن وول، رشتہٕ جوڑن وٲلۍ بٔنۍزیو کائناتس اندر۔ کیازِ بخاری شریفُک حدیث مبارک 1396، دۄن جاین اوٚنمُت امام بخارین، 1396 حدیث نمبر، بیٚیہِ 5983 حدیث نمبر۔ راوی چھُ ابو ایوب انصاری، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو سُہ صحابی ییٚمِس لقب چھُ میزبانِ رسول صلی اللہ علیہ۔ تۄہہِ چھُ بوٗزمُت، بہٕ پاو یادٕے یوت، یہِ گوٚو سُہ صحابی ییٚمۍ سٕنٛدِس گرس منٛز ہجرت کِس موقعس پٮ۪ٹھ تشریف تھوو جناب نبی برحق۔ ییٚلہِ زن سٲری مدیٖنٕکۍ ٲسۍ پنٕنۍ دروازٕ یَلہٕ ترٲیِتھ، پنٕنۍ صحنہٕ چھٔلِتھ تہٕ چھُکِتھ تھٲیِتھ، لیٖپِتھ تہٕ ڈُیِتھ تھٲومٕتۍ پنٕنۍ گرٕ، گرٕ تھوٚومُت، دروازٕ تھوٚومُت، گیٹ تھوٚومُت، ساروٕے یَلہٕ۔ میونُے نتہٕ میونُے گرٕ گوٚژھ تشریف اَنُن جناب محمد رسول اللہ۔ مگر وٕچھِو، رشتہٕ دٲری کم صفت چھےٚ۔ أمِس ٲس خاندارِنۍ، تٔمۍ دوٚپُس، "ژٕ تہِ نیر قٲفلس پتہٕ پتہٕ، دٮ۪و سونُے مقدر چمکایہِ ذاتِ پاکہِ حضرت اللہ۔" وٕچھ دیٖندار رشتس کُس شرف چھُ۔ أمۍ دوٚپُس، "ہے زوجا، ہے ییٚتہِ ہاے کم کم خۄجہِ پنٕنۍ دروازٕ یَلہٕ تھٲیِتھ، ہے ییٚتہِ ہاے کمو بڑیو مکان والیو پنٕنۍ مکان تھٲومٕتۍ یَلَے، میونُے نتہٕ میونُے گرٕ گوٚژھ تشریف اَنُن جناب محمد رسول اللہ۔" مگر ونن وٲلۍ ووٚنمُت، "این سعادت بدور بازو نیست، این سعادت بدور بازو نیست، تا نبخشد خدای بخشنده۔" یہِ سعادت چھَنہٕ نَڑیو ہٕنٛدیو زورو حٲصِل گژھان، یہِ سعادت چھِ تٔمِس حٲصِل گژھان ییٚمِس مہربان گژھن پروردگار۔ ژٕ نیر میانہِ سرتاجہِ۔ وٕچھ خاندارِنۍ کٔمِس چھِ ونان، ژٕ نیر میانہِ سرتاجہِ۔ چٲنۍ خاندارِنۍ کرِ از سودا در دربارِ حضرت اللہ۔ میانیو ماجو، میانیو کوریو، میانیو ہمشیرو، تُہۍ تہِ تھٲیتو یاد۔ تُہۍ تہِ کٔرۍتو یِتھے پٲٹھۍ پنُن خاندار دیندٲری منٛز پیش، یِتھ پٲٹھۍ أمۍ خاندارنہِ کوٚر پنُن خاندار پیش۔ دوٚپنس، ژٕ نیر، چٲنۍ خاندارِنۍ کرِ از سودا پننِس معبوٗدِ برحقس سۭتۍ۔ خاندار درٛاو قٲفلس پتہٕ پتہٕ، یِم سٲری ٲسۍ یژھان رزِ تھپھ دِنۍ، میٛانہِ گرِ گوٚژھ یہِ اوٗنٹِنۍ بِہِنۍ تہٕ تشریف گوٚژھ تھاوُن جناب محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو تِمن، فرمووُکھ، یہِ ترٛٲیہُن یَلہٕ آز۔ فإنها مأمورة۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِس حُکمس تابع۔ یہِ چھَنہٕ تُہنٛدِ تھپھ کرنہٕ سۭتۍ کٲنٛسہِ ہٕنٛدِس دروازس نِش رُکن واجِنۍ۔ یہِ ترٛٲیہُن یَلہٕ۔ یہِ رُکہِ تٔتھی، ییٚتہِ حظ حُکم چھُ أمِس از طرفِ حضرت اللہ جل جلالہ جل شانہ۔ أمۍ سٕنٛز خاندارنہِ لوگ نماز پرٕنۍ رب العالمین سٕنٛدِ دربار۔ کیٛاہ فرمووُکھ؟ أقرب ما يكون العبد ربه وهو ساجد۔ فرماوان، بندٕ چھُ آسان ربس نزدیٖک، ساروی کھۄتہٕ نزدیٖک ییٚلہِ سُہ کتھ منٛز چھُ آسان؟ یہِ بندی گٔے سجدس اندر دعا منگان رب العالمین سٕنٛدِ دربار۔ یہِ چھُ کٲشِر پٲٹھۍ مفہوٗم اتھ، علماء سمجھاوان۔ دپان، أمۍ موٚنگ سجدس اندر، دوٚپنس، بہٕ چھُسے نہٕ دولت منگن واجِنۍ، بہٕ چھُسے نہٕ شہرت منگن واجِنۍ، بہٕ چھُسے نہٕ مکان تہٕ دُکان منگن واجِنۍ، بہٕ چھُسے نہٕ نیٚچی سٕنٛدِ خٲطرٕ منگان، یہِ بناوُم ڈاکٹر تہٕ یہِ بناوُم انجینئر، یہِ بناوُم پروفیسر۔ اگر منگو، گۄناہ چھا؟ گۄناہ چھا حظ؟ نہ۔ مگر منگُن تہِ گژھِ نا تگُن، منگُن تہِ گژھِ نا۔ یہِ چھِ سجدس اندر منگان، دپان، یَس عرشہِ والیا، لوٗکھ کیٛاہ منگن، کیٛاہ نہٕ منگن، مگر بہٕ بندی چھسی وٕنکیٚنس سجدس اندر کران زارہ پار، میون مقدر چمکاو، مےٚ کر یہِ سعادت عطا۔ میٲنِس غریٖب گرس منٛز تھٲیِن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ پتہٕ پتہٕ، سٲری چھِ یِہوٚے طمع کٔرِتھ، میٛٲنۍ نتہٕ میٛونُے گرٕ گوٚژھ تشریف اَنُن رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ ابو ایوب انصاری سُنٛد گرٕ آو تہٕ اوٗنٹنہِ تھوٚو تشریف۔ ییٚلہِ اوٗنٹِنۍ رُکے، زبونِ نبوتس پٮ۪ٹھ آو، أین صاحب الدار؟ یہِ گرٕ وول کتہِ سا؟ یہِ گرٕ وول کتہِ سا؟ ابو ایوب انصاری آو، دوٚپُن، بہٕ حظ چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، مقدر چمکووُے پروردگارن، چانے گرِ چھُ تشریف تھاونُک حکم کران ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ چھِ میزبٲنی کران، راوی کران بیان، ییٚلہِ غذا اوس واتناوان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، پیغمبر صلی اللہ علیہ وسلم سُنٛد معمول اوس، یِم ٲسۍ غذا منٛز تھوڑا کران تناول، تھوڑا ٲسۍ تھاوان بچت۔ پتہٕ اوس کوٗشش کران، امام مسلمن اوٚنمُت، دپان پتہٕ اوس کوٗشش کران ابو ایوب انصاری پننہِ اونٛگجہِ تہِ تٔتھی لاگنس، ییٚتھس انگشتانِ مبارک اوس آسان لوگمُت غذاہس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِہوٚے چھُ راوی حدیث مبارکہس فرماوان، شخص آو، عرض کوٚرُن، أخبرني بعمل يدخلني الجنة۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم چھِ پکان تہٕ شخص آو۔ حدیث چھُ ونان، أمۍ شخصن کٔر سوارِ ہٕنٛزِ نکیٖلہِ تھپھ، گُدہمِس تھپھ۔ رزِ؟ أمۍ رُکٲو سوٲرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚلہِ سوٲرۍ رُکٲوٕن تہٕ اَمہِ پتہٕ کوٚرُن عرض، دوٚپُن، أخبرني بعمل يدخلني الجنة، مےٚ ؤنِو عملہِ ہُنٛد نُسخہٕ، یۄس عمل بہٕ کرٕ تہٕ جنت دِیَم پروردگار۔ کرکھ نہ یتھ جماعتس جنت عطا، کرکھ نہ سانٮ۪ن والدینن جنت الفردوسس اندر جاے، ونن والٮ۪ن تہٕ بوزن والٮ۪ن جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ قال ما له، ما له۔ صحابو ییٚلہِ وٕچھ، أمۍ رٔٹ رز، أمۍ رُکٲو سوٲرۍ کائنات کِس شاہ سوار محمد رسول اللہ۔ صحابہ صٲبو وٕچھ، أمۍ کٔر رزِ تھپھ، سوٲرۍ رُکٲوٕن۔ صحابہ صٲب لٔگۍ پانہٕ ؤنۍ وننہِ، ما له، ما له، ییٚمِس کیٛاہ سا سپُد؟ ہے، أمِس کیٛاہ سا سپُد؟ ہے، یہِ نَے پکنَے دِوان۔ ہے، أمے سفرس اندر سوٲری رُکٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقال النبي صلى الله عليه وسلم، أرب ما له؟ أمِس سپُد نہٕ کِہیٖنۍ، أمِس چھِ اَمہِ چیٖزٕچ ضروٗرت، اَوَے رُکووُن سڑکہِ پٮ۪ٹھ سفرس دوران محمد رسول اللہ۔ أمِس سپُد نہٕ کِہیٖنۍ، أمِس چھُ کینٛہہ تام ضروٗرت، اَوَے رُکووُن نبی رحمت صلی اللہ علیہ وسلم۔ وۄنۍ چھِ جنتُک نُسخہٕ نیُن، وَلہٕ نِمو أسۍ تہِ، یی چھُنہ ضروٗرت اَسہِ تہِ، بیٚیہِ چھا ضروٗرت کینٛہہ؟ یی چھُ ضروٗرت۔ فرموس، اگر جنت چھُ ضروٗرت، تیٚلہِ وَنَے بہٕ نُسخہٕ۔ گۄڈٕنیُک نُسخہٕ ووٚن ہٮ۪س، فرموس، تعبد الله لا تشرك به شيئا۔ گۄڈٕنیُک نُسخہٕ چھُ، أمۍ ژھٲر عمل۔ پھۄڑ کیو مُسلمانو، غور کٔرۍزیو۔ أمۍ ژھٲر عمل، مگر عملہٕ برونٛٹھ دیُتُس گۄڈٕنیتھ عقیٖدٕ جناب محمد رسول اللہ۔ اگر عمل آسہِ خبر کۭژاہ، اگر عقیٖدس منٛز آسہِ بِگاڑ، سۄ عمل لگہِ نہٕ کُنے در دربارِ حضرت اللہ۔ اوے چھُ یتھ جماعتس شرف، یہِ چھُ گۄڈٕنیتھ ہیٚچھناوان توحیٖد، بیٚیہِ چھُ ہیٚچھناوان گۄڈٕنیتھ اعتقاد۔ کیازِ اگر خبر کۭژاہ عمل آسہِ، پتہٕ آسہِ شرک تہٕ بدعت، تیٚلہِ چھُ وننہٕ یِوان، لَيَحْبَطَنَّ عَمَلُكَ وَلَتَكُونَنَّ مِنَ الْخَاسِرِينَ۔ اگر ہا شرک اوسُے سۭتۍ، عملن چھُ کران ڈُنٛگہٕ ڈاس پروردگار، عملن چھُ کران لوٚڑ پار پروردگار۔ کیازِ رۄب فرماوان، وَقَدِمْنَا إِلَى مَا عَمِلُوا مِنْ عَمَلٍ فَجَعَلْنَاهُ هَبَاءً مَنثُورًا۔ واریاہ سوزن برونٛٹھ کُن پننٮ۪ن اتھن ہٕنٛز کمٲے، عمل۔ واریاہ چھِ سوزان برونٛٹھ کُن عملن ہُنٛد انبار۔ وَقَدِمْنَا إِلَى مَا عَمِلُوا مِنْ عَمَلٍ۔ واریاہ چھِ تِم یِمو عملہٕ چھِ سوزمٕژ برونٛٹھ کُن، مگر تِمن عملن حض بنایی تِمن وُڑوٕنۍ گرد پروردگار۔ تِمن عملن بنایی وُڑوٕنۍ گرد ذاتِ پاکِ حضرت اللہ۔ پہاڑ مسلمانہ، گۄڈٕنیتھ ہیٚچھ زِ اعتقاد کیٛاہ گوٚو صحیح آسُن۔ یہِ تہِ ژٕ ہُہ اعتقاد وَنکھ، یَتھ منٛز قبرن تہِ چھِ نٮ۪من، یَتھ منٛز پیٖرن تہِ چھِ نٮ۪من، یَتھ منٛز مَژن تہِ چھِ نٮ۪من، یَتھ منٛز شرکُک عروج چھُ، پتہٕ چھِ وَنان یِہوٚے گوٚو اعتقاد، سُہ گوٚو بگاڑ، سُہ گوٚو فساد، سُہ گوٚو تنزل، سُہ گوٚو زوال، سُہ گوٚو نہٕ اعتقاد۔ یُتھ نہٕ ژےٚ خیال آسہِ سُہ گوٚو اعتقاد، تَتھ چھِ وَنان یہِ ہسا چھُ زوال، یہِ ہسا چھُ بگاڑ، یہِ ہسا چھُ فساد۔ أمۍ شخصن ژھوڑ جنتُک نسخہٕ۔ گۄڈٕنیُک نسخہٕ دیُتہس، تعبد الله لا تشرك به شيئا۔ امام ابو حنیفہ، سٲری پٔرِو رحمت اللہ۔ تِمن پرٛژھُکھ ییٚلہِ مرگُزار کِنۍ گُزرو، اگر تِم از آسہن پتہٕ وٕچھن یہِ حالت، تِم گژھن بیزار، دپہن یہِ چھنہٕ حنفیت کینٛہہ، نہ چھُ یہِ حنفیتُک پیغام، نہ چھُ یہِ حنفیتُک۔ حنفی چھِ پیور توحید ونن وٲلۍ، مگر ییٚلہِ تِمن ابو حنیفہ سُنٛد اعتقاد صحیح، ییٚلہِ تِمن ابو حنیفہ رحمت اللہ علیہ سُنٛد اعتقاد راسخ آسہِ، امام شافعی چھُ دِوان اجازت مرگُزار کِنۍ اگر گُزرو دعا منٛگو، اتھ تُلو تھوٚد۔ ابو حنیفہ چھُ دپان ییٚلہِ مرگُزار کِنۍ گُزرو، مرگُزار کِنۍ گُزرن وِزِ اگر زیارت قبور خٲطرٕ تہِ گژھو، اتھٕ تُلزیو نہٕ تھوٚد مرگُزارس پٮ۪ٹھ۔ ووٚنہس کیازِ؟ دوٚپنکھ، وٕچھن والٮ۪ن گوٚژھ نہٕ شک گُزرُن، یہِ صاحب چھُنہٕ قبرِ وٲلۍ سٕنٛدِ خٲطرٕ دعا کران، یہِ ما چھُ قبرِ وٲلِس دعا منٛگان۔ اللہ اکبر۔ یہِ ما چھُ قبرِ وٲلِس دعا منٛگان؟ أمۍ سٕنٛدِس اعتقادس گوٚژھ نہٕ بگاڑ گژھُن کینٛہہ، کیازِ قبرِ پٮ۪ٹھ چھُنہٕ دعا منٛگُن قبرِ وٲلِس کینٛہہ، قبرِ وٲلۍ سٕنٛدِ خٲطرٕ چھُ منٛگُن مغفرت در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، ابو حنیفہ چھُ ونان رد المختار کہِ حوالہٕ، اگر دعا کرو، پتہٕ ونو بحق فلان، بحق فلان، بحق فلان، فهو حرام، یہِ عمل چھُ حرام در دربارِ حضرت اللہ جل شانہ۔ توے ژٔج مولانا انورس کرٛٮ۪کھ نیرِتھ، دوٚپُن، ابو حنیفہ منٛز امامن رُت امام۔ یہِ چھِنہٕ أسۍ از ونان کینٛہہ، یہِ چھُ ووٚنمُت 150 ؤری برونٛٹھ کٔمۍ؟ مولانا انور شُپیانی۔ سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ابو حنیفہ منٛز امامن رُت امام۔ تِمن چھُس واریاہس کالس ونان، غلط فہمی گژھِ ہے دوٗر۔ ابو حنیفہ منٛز امامن رُت امام، مگر سون مذہب دار حضرت والسلام، مگر سون مذہب دار حضرت والسلام۔ ابو حنیفن کیٛاہ عجٲیب چیٖز ہوو۔ مولوی صٲب دپان، یہِ اوٚن نہٕ تٔمۍ، نہ اوٚنُن کوفہٕ پٮ۪ٹھ، نہ اوٚنُن عراق پٮ۪ٹھ، نہ اوٚنُن شامہٕ پٮ۪ٹھ۔ یہِ کتہِ اوٚن تٔمۍ؟ ابو حنیفن کیٛاہ عجٲیب چیٖز ہوو، کیٛاہ رسولِ اکرمن پوشیدٕ تھوو، کیٛاہ حدیثن منٛز چھِ تلخی ہٲوِتو، کیٛاہ حدیثن منٛز چھِ تلخی ہٲوِتو، سنتو نِش ناحق مت رٲوِتو، سنتو نِش ناحق مت رٲوِتو۔ تعبد الله لا تشرك به شيئا وتقيم الصلاة وتؤتي الزكاة۔ دوٚیِم نُسخہٕ چھُ، نماز کٔرزِ برابر ؤری کِس ؤریس، بلکہِ تاحیات قٲیِم۔ اگر جنت چھُے ضروٗرت، ماہِ رمضان درٛاو، یُتھ نہٕ نمازن چھُٹی کرکھ۔ ماہِ رمضان درٛاو، یُتھ نہٕ نمازن نِش منٛہ موڑکھ۔ وتقيم الصلاة وتؤتي الزكاة۔ مٔزوٗرۍ کرن والیو، گرس منٛز 40,000 یا 30,000 ؤریس جمع آسن والیو، زکوٰۃ ہسا دیٖزیو پننِس مالس، مٔزوٗرۍ ہسا کٔرِو برکت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وتصل الرحم۔ اگر جنت چھُے ضروٗرت، اگر نماز تہِ آسی، اگر زکوٰۃ تہِ آسی، اگر توحید تہِ آسی، یاد تھاو، اگر توحید تہِ آسی، اگر نماز تہِ آسی، اگر زکوٰۃ تہِ آسی، مگر جنت زینکھ نہٕ توٚتام، وتصل الرحم، یوٚتام نہٕ صلہ رحمی کرن وول آسکھ، یوٚتام نہٕ رشتہٕ دٲری ہٕنٛدۍ حقوٗق نکھٕ والن وول آسکھ، یوٚتام نہٕ رشتہٕ دارن سۭتۍ رُت سلوٗک کرن وول آسکھ۔ وقت ہیوٚتُن اختتام واتُن۔ میانیو مسلمان بایو، مسند احمدُک حدیث مبارک 9983، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، سمعت النبی صلی اللہ علیہ وسلم یقول، مےٚ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ فرماوان، ان اعمال بنی آدم تعرض علی اللہ، تمام اولاد آدمن ہُنٛد نامۂ اعمال، عملہٕ چھِ واتناونہٕ یِوان پیش پروردگار، کل خمیس لیلۃ جمعہ، پرٛٮ۪تھ برٛٮ۪سوارِ دۄہ جمعہ کہِ شبہٕ چٲنۍ تہٕ میٲنۍ عملہٕ یِوان واتناونہٕ پیش پروردگار۔ از کۄس وار گٔے؟ بوموار۔ پگاہ کۄس وار گٔے؟ بۄدوار۔ برٛٮ۪سوارِ دۄہ چھِ چانہِ تہٕ میانہِ عملہٕ یِوان واتناونہٕ کٔمۍ سٕنٛدِ دربار؟ رۄبہٕ سٕنٛدِ دربار۔ یِم أسۍ ہفتس چھِ عملہٕ کران، مگر گوٚبرۍ تھٲیِو یاد، مگر زِٹھۍ تھٲیِو یاد، یِم ماجہِ بوزن تِم تہِ تھاون یاد، یِم کورِ بوزن تِم تہِ تھاون یاد۔ فلا يقبل عمل قاطع رحم۔ ہفتس کۭژاہ نماز پرکھ، کۭژاہ تلاوت کرکھ، کۭژاہ سخاوت کرکھ، کۭژاہ ذکر و اذکار کرکھ، مگر فلا يقبل عمل قاطع رحم۔ یُس رشتہٕ ژٹن وول، أمۍ سٕنٛز کٕہٕنۍ عمل چھُنہٕ قبوٗل کران پروردگار۔ أمۍ سٕنٛز کٕہٕنۍ عمل چھُنہٕ قبوٗل کران پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کۭژاہ ضروٗرت چھِ؟ وقت ہیوٚتُن اختتام گژھُن۔ میانیو عزیٖزو، میانیو شفیٖقو، تۄہہِ تہٕ مےٚ چھُ حق بنان۔ تۄہہِ تہٕ مےٚ چھُ، خۄفتن کٔژِ بجہِ؟ ہاں؟ بس 2-5 منٹ نِمہٕ بہٕ۔ فرماوان، ییٚلہِ ژٕ تہٕ بہٕ نظر دِمو پننِس معاشرس کُن، مےٚ ما کٔرمٕژ ماس ناراض، مےٚ ما کٔرمٕژ پۄپھ ناراض، مےٚ ما کوٚرمُت ہاوٕرۍ ناراض، مےٚ ما کوٚرمُت ہیٚہرٕ باب ناراض، مےٚ ما کوٚرمُت پِتٕر ناراض؟ شخص آو، "إني أصبت ذنبا فأقم علي حدا"، یا رسول اللہ صلی اللہ علیہ وسلم، گۄناہ گوم، گۄناہ گوم، مےٚ پٮ۪ٹھ کٔرِو حد قٲیِم، یعنی مےٚ کٔرِو امہِ گۄناہ نِش پاک۔ اڑٮ۪ن رٮ۪وایتن اندر، "إني أصبت ذنبا"، مےٚ گوٚو صرف گۄنہٕے یوت، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ حض کرٕ بہٕ؟ رسول اکرمس نِش آو، مےٚ حض گوٚو گۄناہ، یا رسول اللہ۔ فرموس، "فهل لك أم؟" موج چھیہ؟ موج چھیہ؟ گژھ ماجہِ کر خدمت، گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ اوسمُت سُہ گۄناہ گار ییٚمِس موج گُزریمٕژ، ییٚمِس موج، یہِ پرٛژھِو تِمن یِمن مول موج چھُ گُزریومُت۔ از چھِو تُہۍ میٲنۍ گوٚبٕرۍ، وٕنکیٚس آسہِ تۄہہِ مٲلِس ماجہِ ہٕنٛز کتھ گۄبان۔ مےٚ تہِ چھِ گۄبیمٕژ پننہِ وقتہٕ، بہٕ تہِ ییٚلہِ نادان اوسمُت، ییٚلہِ مےٚ تہِ اوسمُت مول موج نصیحت کران، مےٚ تہِ گۄبیمٕژ بعض اوقاتن اندر۔ ژےٚ تہِ آسی مُشکِل گژھان، ییٚلہِ ژٕ 11 بجہِ آسٮ۪کھ اجتماع بغٲر اندر اژان، مُمکِن چھُ مول آسہِ ونان، "گوٚبرا شوٗبہِ نہٕ، مےٚ وٲتۍ 40 ؤری یتھ بستی منٛز بسان، مےٚ زانہِ نہٕ۔" موج چھے نہٕ نٮ۪بر درٛامٕژ، أمِس گٔیہِ 30 ؤری آمٕتۍ باگٕنۍ یتھ گامس منٛز، مگر یہِ چھے نہٕ نٮ۪بر درٛامٕژ، أمِس زانی نہٕ ہمساے تہِ کینٛہہ۔ ژٕ آسکھ ونان، "مےٚ چھُ مول کران ظُلم، یہِ کیازِ دپان مےٚ 11 بجے اندر اژنہٕ پتہٕ یہِ شوٗبہِ نہٕ کینٛہہ؟" ییٚلہِ ژٕ اکہِ دۄہ آسکھ اکھ فیشن کران، بیٚیہِ دۄہ آسکھ بیاکھ فیشن کران، ییٚلہِ سُہ چٲنِس مستس آسہِ حالت وٕچھان، ییٚلہِ سُہ چانہِ پتلونٕچ حالت آسہِ وٕچھان، ییٚلہِ سُہ چانہِ بٕتھِچ حالت آسہِ وٕچھان، مُمکِن أمِس آسہِ مُشکِل گژھان، یہِ کیازِ چھُ کران یِم چیٖز؟ یِم چیٖز چھُنہٕ شوٗبان أکِس باادب مُسلمانس، باادب مُسلمانس۔ ژےٚ آسہِ گِران گُزران، مگر یہِ چھِ تِژھ عظیٖم نعمت، یہِ چھِ تیُتھ عظیٖم احسان رۄب سٕنٛدِ طرفہٕ۔ ییٖتِس کالس موج چھِ گرس اندر، ییٖتِس کالس مول چھُ گرس اندر، یہِ تِم دُعا منٛگن چانہِ حقہٕ، تہِ کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ۔ بٔڑِس مُصیٖبتس منٛز اگر تہِ آسکھ، اگر مول کری دُعا تہٕ موج کری دُعا، وننہٕ چھُ یِوان، ماجہِ ہٕنٛدِس تہٕ مٲلۍ سٕنٛدِس دُعاہس تہٕ رۄب سٕنٛدِس قبوٗلیتس چھُے نہٕ پردٕ آسان، پردٕ آسان۔ لہذا یہِ چھُ مول موج، یہِ چھُ زانُن غنیٖمت۔ أمۍ سٕنٛز کتھ چھِ میادس شرٛپراوٕنۍ، أمۍ سٕنٛدِس نصیحتس پٮ۪ٹھ چھُ عمل پیرا سپدُن۔ مگر یہِ گۄناہ گار چھُ اوسمُت سُہ، أمۍ ووٚن، "فقال لا"، مےٚ حض چھِ موج گُزریمٕژ۔ فرمونس، "فهل لك خالة؟" اے گۄناہ گار، ماس چھے زندٕ؟ ماس چھے زندٕ؟ فقال نعم۔ دوٚپُن، ماس چھم۔ فرموس، "فبرها، فبرها"، گژھ ماسہِ کر خدمت، بڑ گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ۔ ماس ٲسۍتن، پِتٕر ٲسۍتن، خاندارِنۍ ٲسۍتن، بٲے ٲسۍتن، بیٚنہِ ٲسۍتن، مام ٲسۍتن، پیٚچِنۍ ٲسۍتن، یِم رِشتہٕ چھِو تِم، میچھر تھٲیِو پانہٕ ؤنۍ۔ أزکِس دورس منٛز چھُنہٕ میچھر نظرِ گژھان کینٛہہ۔ از چھُ زہر پھٲلاونہٕ یِوان، از چھُ سحر کرنہٕ یِوان، از چھُ جادو أکِس اکھ کرنہٕ یِوان۔ یِمو چیٖزو نِش ییٖتو باز، پنُن رِشتہٕ کٔرۍتو مستحکم تہٕ مضبوٗط۔ أکِس اکھ سٕنٛدِس خیرس منٛز کٔرۍتو پنٕنۍ لمحات پیش، أکِس اکھ سٕنٛزِ بلٲیی منٛز کٔرۍتو پنٕنۍ لمحات پیش۔ کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ رۄبن کائنات بنٲو تہٕ أتھۍ سۭتۍ کرو اختتام۔ رشتہٕ دٲری سۭتۍ چھِ کتھ کرِمٕژ رۄبِ کائناتن۔ رشتہٕ دٲری چھُ ووٚنمُت، "أما ترضين"، ژٕ چھکھ رٲضۍ؟ رشتہٕ دٲری ووٚن کتھ پٮ۪ٹھ؟ فرمونس، یُس ژےٚ جُڑی، تٔمِس جُڑِ پروردگار، یُس ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرت اللہ۔ اجتماعس کمہِ خٲطرٕ چھِ یِوان؟ کمہِ خٲطرٕ چھِ یِوان؟ جنت گژھِ پروردگار دیُن، جہنم کہِ نارٕ نِش گژھِ نجات دیُن۔ مگر صحیح حدیث چھُ، پرٛژھِو پننٮ۪ن ذمہٕ دارن، "لا يدخل الجنة قاطع"، یُس رشتہٕ ژٹن وول آسہِ، تٔمِس دی نہٕ جنت پروردگار۔ اگر یژھان چھُ مغفرت گژھِ پروردگار کرُن، جنت گژھِ پروردگار دیُن، تیٚلہِ چھُ رشتہٕ جوڑُن۔ امے خٲطرٕ چھِ اجتماع، امے خٲطرٕ چھِ جماعت، امے خٲطرٕ چھِ أسۍ سمن مختلف مقاماتن پٮ۪ٹھ۔ رۄب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ واریاہ چھِ بیمار، بہٕ ٹھہرووُس اسحاق صٲبن تہِ ذمہٕ دار، پنٕنۍ محترمن تہِ ذمہٕ دار، محمد شعبان صٲبن تہِ ذمہٕ دار۔ اڑیو چھِ 500 دِتمٕتۍ، اڑیو چھِ 200 دِتمٕتۍ، اڑیو چھِ 200 دِتمٕتۍ۔ دعایہِ مغفرت بیٚیہِ 500 رۄپیہِ۔ پروردگارا، یِم بیمار تِمن کر شفا۔ پروردگارا، یِم گُدریمٕتۍ تِمن کر مغفرت۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن تمام امواتن کر مغفرت۔ پروردگارا، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت۔ پروردگارا، یِم بے اولاد گُزریمٕتۍ تِمن کر مغفرت۔ پروردگارا، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کر روا۔ 1000 رۄپیہِ مسجد شریفس پنٕنۍ محترم دِوان، یِہنٛدِس والد صٲبس تہِ کٔرِن خدمت قبول پروردگار، تٔمِس تہِ کٔرِنس اللہ تعالیٰ صحت کامل عطا، أمِس تہِ کٔرِن صحت کامل عطا۔ رب العالمین کٔرِنو یتھ علاقس مزید دیندٲری منٛز استحکام عطا، تُہنٛز برادری پوشنٲیِن پروردگار، تُہُنٛد اتحاد پوشنٲیِن پروردگار، تُہُنٛد اتفاق پوشنٲیِن پروردگار۔ یۄس تۄہہِ پانہٕ ؤنۍ ماے تہٕ محبت چھو، اتھ کٔرِنو مزید ترقی عطا پروردگار، اتھ کٔرِنو مزید برکت عطا پروردگار۔ یِم طلبہ برونٛہہ کنہِ یِم زن شاملِ امتحان سپٕدمٕتۍ، یِمن کٔرِن کامیاب، طالباتن کٔرِن کامیاب، یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن حلال روزی عطا۔ یِم ذمہ دار، یِمن اندر چھِ اَسہِ ناظمِ تبلیغ صٲب منٛزٕ روزان بیمار، پروردگار کٔرِن الطاف صٲبس تہِ شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا، تُہنٛدٮ۪ن بیمارن سان، یِم گرن منٛز بیمار تِمن سان، یِم دٔچھِنۍ کھووٕرۍ مےٚ بُزرگ چھِ نظرِ یِوان سفید ریش کٔرِتھ، سانہِ ہمت تہٕ حوصلہٕ خٲطرٕ چھِ یِمن اجتماعاتن اندر شمولیت کران۔ پروردگار کٔرِن یِہنٛز شرکت تہِ قبول، جوانن ہٕنٛز شرکت تہِ قبول۔ یتھ علاقس منٛز یۄس یہِ حاجت تس تہِ روا، یتھ جماعتس منٛز یۄس یہِ حاجت تس تہِ روا۔ امام محترم سٕنٛدۍ انتظامیہٕکۍ مصلینن ہٕنٛدۍ چھِ أسۍ مشکور ممنون۔ یتھ مسجد چھُ شرف، یتھ چھُ توحید سنت خٲطرٕ ہمیشہِ دروازٕ یلہٕ روٗدمُت۔ اللہ تعالیٰ ترٲونو جنتُک دروازٕ یلہٕ، رحمتُک دروازٕ یلہٕ، کامیٲبی ہُنٛد دروازٕ یلہٕ، کامرٲنی ہُنٛد دروازٕ یلہٕ۔ پنٕنۍ محترمن ٹھہرووُس بہٕ ذمہٕ دار۔ فاروق احمد چھِ اَسہِ پننہِ گامہٕ اکھ، تِمن چھِ گرِ بٮ۪مار دٲری۔ رب العالمین کٔرِن تِمن شفایہِ کاملہ، تِمن کٔرِن شفایہِ عاجلہ، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان۔ پروردگار کٔرِن اَسہِ سکرات الموت سہل تہٕ آسان، پٔتِم لمحات سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، اشہد ان لا الہ الا اللہ۔